حسنٕے۔ اے حسنٕے۔ ہاں۔ تَلہ یوٗرۍ تَر۔ کیٛاہ حظ؟ آے شاباش، آیکھے ژٕ؟ اہن، نتہٕ کیٛاہ؟ گۄڈٕ چھِ یہِ پٔنٛز ہِش، وَنُن کیٛاہ أمِس پٔنٛزِ۔ مےٚ وَن تہٕ ژٕ اَکھ چیٖز، ژٕ ٲسٕکھ نا وَنان نیُک ترٛاوُن سکوٗل؟ اہن، نتہٕ کیٛاہ چھُ کَرُن؟ نیُک ترٛاوُن نا سکوٗل۔ ژٕ چھُکھ وُنہِ ییٚتی؟ مگر بہٕ اوسُس، مےٚ کَریٛاو مَشوَرٕ ہے۔ مےٚ دوٚپ، بہٕ ترٛاوَن یہِ دارالعلومَس۔ اچھا۔ یہِ پَرِ اِسلٲمی تعلیٖم۔ أمِس کَتھ کُس چھُ ضوٚرَتھ؟ ژےٚ پوٚرتھٕ اِسلام تہٕ وۄنۍ پَرِ میون نیٚچوٗ اِسلام؟ ہے، اَہَن، أسۍ ٲسۍ تَنہٕ بیکل، مگر سٲنِس اِسلامَس ژاے نَے ژوٗر۔ اَدٕ وۄنۍ اوسا میٛٲنسٕے نیٚچوِس اِسلام رَٹُن گۄڈٕ؟ مےٚ ووٚن نا گۄڈے، یہِ نہ مانہِ یہِ۔ اِسلام۔ مےٚ نہ چھُے نہٕ یہِ بوزُن، مےٚ چھُے نہٕ یہِ ٹوٹلی بوزُن کِہیٖنۍ۔ میون نیٚچوٗ گوٚژھ تَتھ سکوٗلَس منٛز آسُن، یَتھ منٛز 3 لَچھ آسَن رٮ۪تَس فیٖس۔ اَسہِ گوٚو نا کٲشرٮ۪ن یی۔ بیٚیہِ گٔژھ آسٕنۍ تٔمِس گٲڑۍ۔ صُبحٲے گٔژھ أکیٛاہ گَرٕ واتٕنۍ گٲڑۍ، پَتہٕ گوٚژھ شامَس یُن اورٕ گٲڑۍ۔ سکوٗل گٲڑۍ گژھِ گَرِ ترٛاوٕنۍ تہِ، آ۔ تُلٕنۍ تہِ۔ آ۔ أسۍ زَن ترٛاوون یہِ دارالعلوم، گۄناہ گژھِ؟ نہ، تور چھُنہٕ ترٛاوُن اَسہِ۔ کیٛازِ ترٛاوُن؟ اِسلٲمی تعلیٖم پَرِ نا؟ ہاں، أمِس چھُنہٕ پَرُن۔ اِسلام روزِ نا زِندٕ؟ أمِس کَتھ کیُتھ چھُ زِندٕ تھاوُن؟ وۄنۍ چھا میٛٲنسٕے بَچَس تھاوُن زِندٕ اِسلام؟ ییٚتہِ دُنیہٕکۍ بَچہِ چھِ، تِم کیٛازِ نہٕ تھاوان اِسلام زِندٕ؟ میون بَچہٕ گوٚژھ پَرُن اِنٛگلِش میٖڈیَمَس منٛز۔ اگر ترٛاوان تہٕ ترٛاو، اگر نہٕ ترٛاوان تہٕ بہٕ نیرٕ ییٚتہِ۔ اَہَن، ژٕ گژھکھ کوٚت پَتہٕ؟ بہٕ گژھکھ مالِیُن، دِ مےٚ 8 لَچھ، یِم مےٚ میٛٲنۍ مٲلۍ ٲسۍ دِتمٕتۍ۔ بہٕ ژَلَے مالِیُن بَچہِ ہٮ۪تھ، بہٕ پَرناوَن تٔتی میون بَچہٕ۔ او پروردگارا، گوٚو سون اِسلام پَکہِ نہٕ برونٛٹھ، یِم دِن نہٕ زَنہِ پَکُن۔ کیٛاہ کَرٕ پانہ؟ مےٚ مہ لاگ یَتھ شور کینٛہہ، نیر تُلُن میون بَچہٕ تہٕ نیر مےٚ ترٛاوُن یَتھ سکوٗلَس منٛز۔ اَدٕ وَلہٕ بہٕ سونٛچہٕ۔ نیر، بہٕ نیرٕ اَپارِ۔ واے خۄداے، کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھُس بہٕ ترٛاوان، نیُک ترٛاوان دارالعلوم، کیٛاہ کَرٕ؟ چھَم ژَلان یورٕ زَنان۔ وۄنۍ چھُس بہٕ دَپان، وۄنۍ بَچاونا زَنان کِنہٕ وۄنۍ بَچاو پَنُن پان؟ وۄنۍ کَرٕ تہٕ بہٕ کَرٕ کیٛاہ؟ اگر نہٕ زَنان ہُنٛد مانہِ، ژَلٮ۪م زَنان۔ اگر وۄنۍ پَنُن مانہٕ، توتہِ ژَلٮ۪م زَنان۔ اَتھ چھُ ہُتھ تہِ کھُرُے، یَتھ تہِ کھُرُے۔ مگر مےٚ چھِ تَران فِکرِ، پانَس زَنان پَزِ نہٕ ترٛاوٕنۍ۔ نہ، نہ، زَنان پَزِ، زَنان گژھِ نہٕ ژَلٕنۍ، مےٚ بَنہِ نہٕ بَتہٕ پھوٚل۔ بہٕ کیٛاہ کَرٕ؟ وۄنۍ وٕچھو زَنانَے کیٛاہ وَنہِ۔ اے، حسنٕے۔ حسنٕے۔ کیٛاہ حظ؟ درٛاو سا، ہاں؟ کوٚت درٛاوُکھ؟ بہٕ گژھٕ ہا دارالعلوم، بہٕ کَرٕ أمِس ایڈمِشن تَتہِ۔ ژےٚ ووٚنُے نا تور چھُنہٕ ترٛاوُن میون بَچہٕ۔ بہٕ گژھٕ ہا توٗرۍ۔ ژٕ کیٛازِ نہٕ بوزان؟ ہے، مےٚ چھُ ترٛاوُن۔ ژٕ کیٛازِ نہٕ بوزان؟ ہے، ژٕ کیٛازِ نہٕ بوزان؟ ہے، بھابھی، کیٛاہ؟ ہے، بھابھی، کیٛاہ؟ ژےٚ کوٚرتھ میون دٮ۪ماغ خراب۔ ژےٚ کوٚرتھ میون۔ پَنُن بَچہٕ یَتھ ترٛوومُت گرٛیٖن لینڈَس منٛز، میون بَچہٕ ترٛاوُن۔ میون بَچہٕ گژھِ آسُن 2 گھنٹَن سکوٗل۔ لانگ روٗٹس چھُ گٲڑۍ چلاوان، چانہِ ڈرٛیوریا چھم تنبلاوان۔ چانہِ ڈرٛیوریا چھم تنبلاوان۔ مےٚ ییٖتاہ وۄنۍ سۭتۍ گرٕ۔ ہے، بہٕ کون تُہُنٛد گژھا کِنہٕ سون گژھو؟ او، سون ہا گژھو گۄڈٕ، بہٕ وَنہٕ زنانہِ، ہا؟ یہِ دَپُس، یہِ ژٕ کَرَکھ، تی کَرو۔ ہے، بَلاے لَگے، یہِ چھُکھ وۄنۍ یہِ نا تی کَر۔ ہے، یہِ چھُکھ وۄنۍ تی کَر۔ او، نہ، مےٚ ییٖتاہ ہے، سۭتۍ۔ مےٚ، ہے، بہٕ حظ اوسُس تارنَس، ہے، او، سۄ مارِ نہٕ، مےٚ ییٖتاہ سۭتۍ، ہے، گۄڈٕ مارِ مےٚ سُہ، ہے۔ ہے، سۄ مےٚ مارِ سُہ، ہے۔ یہِ سُہ وَنہِ نا۔ ہے، بہٕ اوسُس پَنُن اَڑٕ لیوٚکھ۔ مگر ژٕ دِ مَشوَرٕ۔ ہے، پَنُن اَڑٕ لیوٚکھ اوسُس۔ ہے، ژٕ چھُکھ وٕچھان، خۄدایا۔ ژےٚ مےٚ کَمَر پھُٹروو۔ ہے، یہِ خانٛدارِ چھِ آسان، یہِ سُہ۔ ہے، یہِ چھُ تُلُن، ہے، اَہَن، وۄنۍ کیٛاہ؟ یہِ اوس تقدیٖر شوٹھَس، وۄنۍ کیٛاہ کَرٕ؟ أے، وۄنۍ کَرو مَشوَرٕ۔ ہے۔ ہے، تَلہ أمِس خانٛدارنہِ کَر آلو۔ ہے، بھابھی۔ ہے، بھابھی، ہے، مےٚ ہا بَنٲوٕتھ تِمو شانَن ٹوپ دِتی لابی۔ تۄہہِ کیٛاہ ووٚنوٕ یور یُن بیٚیہِ؟ ہے، نہ، أسۍ حظ چھِ، أسۍ کَمہِ موٗجوٗب آے؟ یہِ ژےٚ خۄش گژھی، تہِ کَر أمِس نِکِس۔ یَتھ سکوٗلَس منٛز ژےٚ ایڈمِشن گژھی، تَتھ کَرُس۔ کُس کَرناوِ؟ ژٕ چھُکھ کرناوٕنۍ، مگر ژٕے گژھ۔ أسۍ گژھوے نہٕ کینٛہہ۔ بہٕ کرس ایڈمِشن، ژٕ وَن کَتہِ؟ تُل میون نیٚچوٗ فٹافٹ۔ کوٚت چھُ گژھُن؟ کَتھ سکوٗلَس ژٕے وَن۔ شالمور سکوٗلَس، شالمور۔ تُل میون ہے، شالمور سکوٗلَس، ہے، یَتھ ژٕ وَنَکھ تَتھ، ہے، ہے، ژٕ وَن شالمور، یا وَن والمور۔ نَتہٕ وَن تہٕ مےٚ مور، تٔتھۍ سکوٗلَس ترٛاوُن۔ تَتہِ چھِ 5 لَچھ ایڈمِشن۔ ہے، أمِس چھُنہ اِنتظام کَرُن، ہے، أمِس چھُ۔ ہے، وُنی کَتہِ گژھو؟ أمِس چھا کَرٕنۍ کِنہٕ خانٛدر؟ 5 لَچھ رۄپیہِ چھِ لَگان بَچَس ایڈمِشن کَرنَس۔ ہے، یہِ گوٚو تاوَن، ہے۔ بیٚیہِ چھُکھ ژٕ تَلُن رَٹان۔ ہے، نہ، یہِ دوٚپمَس، یہِ گوٚو تاوَن، پونٛسہٕ چھُنہٕ اَسہِ سوٚمبراوٕنۍ، پونٛسہٕ چھُنہٕ اَسہِ سوٚمبراوٕنۍ۔ ہے، بایا، ہے، بایا، ہے، تَلہ یہِ سَمجھ۔ تَتہِ چھِ 5 لَچھ ایڈمِشنَس۔ مےٚ چھُ کٕنُن۔ بہٕ کیٛاہ کرے دالَس لاگ؟ بہٕ چھُس، مےٚ چھِ تَمہِ چھِ بَلاے دیُن۔ مےٚ چھُنہ ہوٚتٮ۪ن زٔمیٖن کنال کٕنُن، تَتھ لَگن نا دۄہ زٕ۔ اَہَن، اَدٕ کٕنہ بہٕ پانہٕ۔ تَوَے چھُس وَنان، تَوَے چھُس وَنان۔ وۄنۍ ژٔتھی چھِنہ یہِ وَنان۔ آ۔ دۄدِ گوٚژھ یہِ میون نیٚچوٗ آسُن ہُتھ شالیمور، شالیمور۔ سکوٗلَس پَران۔ شالیمور ترٛٲوِتھ مےٚ مور۔ عٲش کٔرِتھ، ہے تۄہہِ عٲش کٔرِتھ۔ ہے، نیر ژٕ، ژٕ بہٕ بوتہِ روٗزِو خۄش، یہِ ژٕ وۄنۍ وَنَکھ نا تی۔ ہے، مےٚ دَپے نہ، یہِ ہیٚچھِ اِسلٲمی تعلیٖم ہیٚچھِ۔ اچھا کَتھ، وۄنۍ چھُ سہلٕے، یَتھ ژٕ وَنَکھ تہٕ تَتھ۔ بوٗزتھا؟ اَدٕ کیٛاہ، بہٕ بَناوٕ تۄہہِ خٲطرٕ چاے۔ ہے، ہے، بہٕ چَمہٕ گَرِ، ہے، بہٕ چَمہٕ گَرِ، ہے، بہٕ چَمہٕ بٲے سٕنٛز چاے آز، بٲے سٕنٛز۔ ہے، ژٕ کر ژٕ کٲم۔ ژٕ کوٚت گژھکھ؟ ہے، ژٕ کر ژٕ ہے، بہٕ نہ گژھٕ کُنُے، کُنُے، کُنُے۔ آز گوٚو نہ بہٕ ژیر، صُبحن گژھکھ ژٕ بہٕ سکوٗل۔ ہے، بہٕ ہا نیرَے۔ بہٕ کَرٕ اَپارِ کٲم۔ اَدٕ، اَدٕ، تَتہِ ژٕ اَپور نیر۔ پروردگار ہو، بہٕ چھُس دَپان، یہِ کۄس زٔنۍ چھِ؟ یہِ چھا زٔنۍ کِنہٕ یہِ کیٛاہ بَلاے چھِ؟ یہِ چھِ وَنہٕ ہاپُس کیٛاہ تام بَلاے ٲسمٕژ۔ پَتھر اَپور پانہ۔ ژھٕنے۔ وَلہٕ تار مےٚ نیُک یوٗرۍ، وَلہٕ گژھو ایڈمِشن کرنہِ۔ وَلہٕ چھِ پَنٕنۍ موج۔ آز چھِنہ مول یی پنٛنِس۔ مول کَرِ ایڈمِشن آز۔ آز کۭژاہ خۄش چھَس بہٕ، واللہ۔ اہنہِ، ژٕ آسکھ خۄش، مےٚ چھِنہ پَتہ، زٔمیٖن کنال کُن نہ ژٕ آسکھ۔ ژٕ گژھکھ نہ خۄش آسٕنۍ، مےٚ کُن نہ زٔمیٖن کنال۔ وۄتھ گوٚبرا، وۄتھ ووٚن مےٚ پَتہ، وۄتھ، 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 أسۍ ہا نیرو، أسۍ ہا گژھو ایڈمِشن کرنہِ۔ بسم اللہ الرحمن الرحیم۔ آے میانہِ زٔمیٖن کنالو۔ مو روز ژوٗرِ ژوٗرِ، مو وُچھ مےٚ دوٗرِ دوٗرِ۔ مسالہ ژٕ زیادٕ بُزدِل۔ یِمو سکوٗلس نِش۔ ییٚتہِ چھِنہ وٲتِتھ۔ وٲتیٛا؟ آ، وٲتۍ۔ چلو، تیٚلہِ چھُ ٹھیٖک۔ السلام علیکم پرنسپل صٲب۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ مےٚ حظ اوس کَرُن نِکِس ایڈمِشن۔ کَروس حظ۔ مےٚ وَن حظ سر، ایڈمِشن کیٛاہ چھِ؟ کِتاب وِتاب سٲلِم کینٛہہ۔ بوز حظ، ایڈمِشن چھِ 3 لَچھ۔ اَہَن حظ۔ یوٗنِفارم چھِ یِوان 10,000۔ اَہَن حظ۔ گاڑِ فیٖس تہِ 10,000۔ اَہَن حظ۔ بیٚیہِ حظ چھِ کِتاب یِوان 10,000۔ کُل ٹوٹل گٔے یِم 3.5 لَچھ۔ یہِ چھا حظ خانٛدر کَرُن أمِس کِنہٕ یہِ چھُ أمِس ایڈمِشن کَرُن؟ ہے، ایڈمِشن حظ، یِم ہسا چھِ پرٛٲنِس دورس سۭتۍ۔ ماسٹرس ٲسۍ کۄکر دِوان، سُہ اوس کران ایڈمِشن، دور مۄکلیو۔ بوز حظ، بوز حظ، یہِ تہِ ہسا مہٕ ہیٚیِو تُہۍ۔ اچھا۔ یہِ حظ چھُ مےٚ خان مول نیٚچوٗ۔ اہن حظ، سُہ حظ چھُ سارنٕے آسان۔ تُلٕنۍ تہٕ ترٛاوٕنۍ تہٕ۔ سُہ فیسلٹی حظ چھِ۔ بیٚیہِ گوٚژھ نہٕ کانٛہہ میٲنِس بَچَس لایُن۔ سُہ لایہِ نہٕ کانٛہہ، کِہیٖنۍ۔ مہ ہیٚیِو تُہۍ ٹٮ۪نشن۔ کیٛازِ یہِ چھُ مےٚ واریاہ، یہِ چھُ مےٚ خان مول نیٚچوٗ۔ ہے، وۄنۍ تہِ مےٚ کَتھ کَرنہٕ۔ تھاو تۄہہِ وۄنۍ۔ دِیِو حظ تُہۍ ڈاکِمٮ۪نٛٹ۔ یِم حظ گٔے ڈاکِمٮ۪نٛٹٕس، DOB۔ اچھا۔ بیٚیہِ چھِنہٕ حظ آدھار کارڈ وادھار کارڈ، فوٹوگراف ووٹوگراف چھِ سٲلِم اَتھ لٲگِتھ حظ۔ چلو حظ۔ تہٕ بیٚیہِ حظ گٔے پیمٮ۪نٛٹ۔ دِ سا چَک یوٗرۍ۔ ہَتہٕ حظ، یہِ حظ چھِ 3.5 لَچھَن چَک حظ۔ چَک حظ؟ اَہَن حظ، یہِ چھِ 3.5 لَچھَن۔ تۄہہِ کیٛازِ چھِ تھَر تھَر ہِش گژھان؟ کِہیٖنۍ حظ، کِہیٖنۍ حظ۔ مےٚ حظ چھُ زٔمیٖن کنال حظ کٕنُن۔ نہ، یہِ چھُ کَرُن۔ شاہد صٲب! شاہد صٲب! جناب۔ تُہۍ نِیِو اَپور، اورٕ أنِو کِتاب۔ رٔٹِو۔ نِسا اَپور یہِ۔ رَٹ گوٚبریا کِتاب۔ پگہٕکۍ پٮ۪ٹھَے چھُ سکوٗل۔ پگاہ چھُنہ ژٔنٛدٕروار، کِنہٕ ژٔنٛدٕروارِ دۄہ یی؟ اہن حظ، پگہٕے سوزُن حظ۔ چلو ٹھیٖک حظ چھُ۔ گٲڑۍ واتہِ سا توٗرۍ؟ آ، گٲڑۍ واتہِ سوٗرۍ۔ گاڑِ نمبر کیٛاہ آسہِ؟ گاڑِ نمبر چھِ 9311۔ 9311؟ آ۔ چلو ٹھیٖک چھُ۔ اَدٕ حظ، أسۍ حظ نیرو تیٚلہِ، ہاں؟ اَدٕ حظ نیٖرِو۔ اَدٕ حظ، بِہِو حظ رۄبَس حوالہٕ۔ اَدٕ حظ، السلام علیکُم۔ وعلیکُم السلام۔ بِہِو حظ رۄبَس حوالہٕ۔ بِہِو۔ شاہد صٲبا! اے شاہد صٲبا! وَن حظ۔ اے تُلا یوٗرۍ یہِ۔ اَکھ مِنٹ۔ اوہ، اوہ، خۄداے مےٚ۔ خٲرٕے چھِ حظ، کیٛاہ دٔلیٖل؟ اوٚتام ٲس نا یہِ چھا یہِ زٔنۍ کہِ یہِ چھا رانٛٹَس؟ یِم ٲسۍ نا ایڈمِشن کرنہِ آمٕتۍ۔ اَہَن حظ۔ تہٕ یہِ ٲس خانٛدارَس روب کران، اگر مےٚ کَرِ یِتھ پٲٹھۍ زنان، بہٕ دِمَس أنٛدرٕ کَنہِ پھٲسۍ۔ اَدٕ کیٛاہ؟ یہِ چھِ گژھان غلط۔ أزکِس دورَس منٛز ہا چھِ زَنہِ زَنہِ دورٕے، آ، یہِ چھِ زَنہِ دورٕے۔ أزِکۍ مۄہنی تہِ چھِ گٔمٕتۍ اُکنُے۔ آ۔ مےٚ باسان، أمِس چھِ تَمہِ ساتہٕ تہِ رانٛٹَس آمٕژ باگہِ۔ تیٚلہِ کیٛاہ حظ آسٮ۪س آمٕژ؟ ہے، چلو، پُشراو خۄداے، اَتہِ ہا چھِ یِم، یہِ ہا چھِ یِہوٚے دورٕے آز۔ یہِ گٔے موج، شُرۍ کِتھۍ آسان؟ اَدٕ کیٛاہ؟ ہے، مےٚ ہا باسان، یہِ گژھِ نہٕ یِمَن شُرٮ۪ن شَلَکھ کَرُن یارٕ، پَتہٕ چھِ مےٚ یارٕ، مےٚ کیٛاہ بَناو والَن پرنسپلی پٮ۪ٹھ، بہٕ کیٛاہ کَرٕ؟ ژےٚ چھے پٮ۪ٹھ میٛٲنۍ پَیی، بہٕ کیُتھ چھُس۔ اَدٕ کیٛاہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، مےٚ چھِ اُمید تۄہہِ آسہِ سون ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ کٔرۍزیو سون ویٖڈیو لایک، کومٮ۪نٛٹ تہٕ شِیر۔ بیٚیہِ چھِ اَسہِ تُہنٛدِ سپورٹٕچ ضروٗرت۔ سٲنۍ چینل کٔرۍزیو سبسکرایب۔ اگر نہٕ سبسکرایب کوٚروٕ، بہٕ یِمہٕ گرٕ، پتہٕ کرو پانے سبسکرایب۔